اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں آج آپ کے سامنے کلاس ففتھ، سبجیکٹ میتھ اور ٹاپک فیکٹر ٹریز لے کر آپ کے سامنے حاضر ہوا ہوں۔ امید ہے کہ آپ اس لیکچر کو دھیان سے سنو گے اور گھر میں بیٹھ کر اپنی نوٹ بک پہ ریکارڈ رکھو گے۔ پیارے بچو، آپ کو یاد ہوگا، ہم یہ چیپٹر 6 پڑھ رہے ہیں، جس کا نام ہے Be My Multiple, I Will Be Your Factor۔ اسی میں ہم آج پڑھنے جا رہے ہیں فیکٹر ٹری، یا جس کو ہم کہتے ہیں پرائم فیکٹرائزیشن۔ تو آپ کو یاد ہوگا، اس سے پہلے ہم نے ملٹیپلائز پڑھے تھے اسی میں، یعنی کہ اسی چیپٹر میں ہم نے ملٹیپلائز پڑھے تھے، اس میں ہم نے کامن ملٹیپلائز پڑھے تھے، اس میں ہم نے فیکٹرز پڑھے ہیں اور کامن فیکٹرز پڑھے ہیں۔ تو آج ہم انشاءاللہ شروع کریں گے پرائم فیکٹرائزیشن۔ تو پرائم فیکٹرائزیشن پڑھنے سے پہلے ہمیں دو چیزوں کا دھیان رکھنا چاہیے، یعنی کہ ٹو کی آئیڈیاز۔ ٹو کی آئیڈیاز، وہ دو چیزیں کیا ہے یا وہ دو پوائنٹس کیا ہے، وہ میں یہاں پہ آپ کے ساتھ ڈسکس کرنے جا رہا ہوں۔ نمبر 1 ہے فیکٹرز، یعنی کہ نمبر 1 چھُ اَسہِ تھاوُن یاد فیکٹرز۔ فیکٹرز کیٛاہ گٔے تہٕ فیکٹرز کِتھ کٔنۍ چھِ أسۍ کَڑان، یہِ گژھِ تۄہہِ پَتہ آسٕنۍ، تیٚلہِ ہٮ۪کو أسۍ پَتہٕ پرائم فیکٹرائزیشن کٔڑِتھ۔ جیسے یہاں پہ میں نے فیکٹرز میں بتایا کہ فار ایگزامپل میں نے یہاں پہ ٹو پیئر آف نمبر لیے ہیں، جن کا پروڈکٹ یہاں پہ 8 آیا ہے، یعنی کہ 8 یہاں پہ ایک نمبر بن گیا، 2 اینڈ 4 یہاں پہ فیکٹرز بن گئے ہیں۔ تیٚلہِ وَنہٕ بہٕ ییٚتَس 8 چھُ اَکھ نمبر اَکھ، 2 چھُ 8ُک فیکٹر، 4 تہِ چھُ 8ُک فیکٹر۔ گوٚو یہِ چھُ مےٚ ذہنَس منٛز تھاوُن، فیکٹرز چھُ مےٚ تھاوُن ذہنَس منٛز۔ دوٚیِم کَتھ کیٛاہ چھِ یا دوٚیِم پویِنٛٹ کیٛاہ چھِ؟ دوٚیِم پویِنٛٹ چھِ یہِ، a prime number has exactly two factors۔ Prime number چھِ أسۍ تَتھ نمبرَس وَنان یَتھ ایٚگزیکٹ زٕ فیکٹر آسَن، اونلی ٹو فیکٹر آسَن۔ اَکھ آسہِ وَن اینڈ it self, بیٚیہِ آسہِ پَنُن۔ ٹھیٖک چھا؟ گوٚو پرٛایم نمبر چھِ أسۍ تَتھ نمبرَس وَنان یَتھ صرف زٕے فیکٹر آسَن، وَن، بیٚیہِ آسہِ سُہ پَنُن پان۔ ٹھیٖک ہے؟ تہٕ یِم زٕ کَتھٕ چھِ تۄہہِ تھاوٕنۍ یاد۔ تَمہِ پَتہٕ چھِ أسۍ وٕچھان کینٛہہ پرٛایم نمبٲرٕس، یَتھ منٛز تُہۍ وٕچھان چھِو، the first prime numbers are، گۄڈٕنِکۍ کینٛہہ پرٛایم نمبر وٕچھو أسۍ۔ نمبر 1 چھِ 2، یعنی کہِ 1 چھِ أسۍ وٕچھان، 1 is neither a prime number nor a composite number۔ 1 نہ چھِ یہِ پرٛایم نمبر، نہ چھِ یہِ کمپوزِٹ نمبر۔ 1 ورٲے، ایٚکسیپٹ 1، باقی یِم تہِ أسۍ نمبر وٕچھان چھِ، تَتھ منٛز آسَن کینٛہہ نمبر پرٛایم نمبٲرٕس، کینٛہہ چھِ تَتھ منٛز یِوان اَسہِ کمپوزِٹ نمبٲرٕس۔ گۄڈٕنٮ۪تھ وٕچھِ بہٕ ییٚتَس پرٛایم نمبٲرٕس گٔے یِم مےٚ تۄہہِ گۄڈٕنٮ۪تھٕے ووٚن، یِمَن صرف ٹوٗ فیکٹر آسَن، اَکھ آسہِ 1، بیٚیہِ گوٚو پان۔ ٹھیٖک چھا؟ پَتہٕ گٔے تِم نمبٲرٕس یِمَن دۄیہِ کھۄتہٕ زیادٕ فیکٹٲرٕس چھِ آسان، تِمَن چھِ أسۍ وَنان کمپوزِٹ نمبٲرٕس۔ تِمَن چھِ وَنان کمپوزِٹ نمبٲرٕس۔ یَتھ منٛز چھِ مےٚ سِکریٖنَس منٛز کینٛہہ پرٛایم نمبر تۄہہِ برٛونٛہہ کِنۍ تھٲومٕتۍ۔ فار ایٚگزامپٕل، 2، ییٚتَس ہاوٕ بہٕ تۄہہِ 2، بیٛاکھ چھُ 3، 5، 7، 11، 13۔ یعنی کہِ مےٚ چھِ یِم سِکِس، گۄڈٕنِکۍ سِکِس پرٛایم نمبٲرٕس دِتمٕتۍ، یَتھ منٛز مےٚ ہوو تۄہہِ گۄڈٕنٮ۪تھ 2، یعنی کہِ 2 تہِ چھُ پرٛایم نمبر، اَتھ چھِ صرف زٕے فیکٹر، اَکھ چھُ 1، بیٚیہِ چھُ 2۔ بیٚیہِ چھُنہٕ کٕہٕنۍ سُہ جوٗر یَتھ اَسہِ پرٛوڈَکٹ یی 2 برابر۔ ٹھیٖک چھا؟ یِتھَے کٔنۍ چھِ 3، 3 تہِ چھِ پرٛایم نمبر، تِکیٛازِ اَتھ تہِ چھِ زٕے فیکٹر، اَکھ چھُ 1، بیٚیہِ چھُ پان 3۔ یِتھَے کٔنۍ چھُ 5، یِتھَے کٔنۍ چھُ 7، 11س تہِ چھِ زٕے فیکٹر، 13س تہِ چھِ زٕے فیکٹر۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ وٕچھو أسۍ، every whole number except 1 is either a prime number or a composite number۔ پرٛٮ۪تھ کانٛہہ نمبر یُس تُہۍ وٕچھان چھِو، ہر کانٛہہ نمبر ایٚکسیپٹ 1، یعنی کہِ 1 ورٲے یِم تہِ نمبٲرٕس چھِ، تِمو نمبرو منٛز چھِ یا چھِ تِم پرٛایم نمبر، نتہٕ آسَن تِم کمپوزِٹ نمبر۔ یہِ ووٚن مےٚ تۄہہِ گۄڈٕنیتھٕے، پرٛایم نمبر گوٚو سُہ نمبر یَتھ صرف زٕے فیکٹر آسَن، اکھ چھُ 1، بیٚیہِ چھُ پان۔ ٹھیٖک چھا؟ تہٕ بیٛاکھ چھُ آسان کمپوزِٹ نمبر۔ کمپوزِٹ نمبر گوٚو سُہ نمبر یَتھ مور دین ٹوٗ فیکٹٲرٕس آسَن، یعنی کہِ یَس یِمو دۄیو کھۄتہٕ زیادٕ فیکٹٲرٕس آسَن، تَتھ چھِ وَنان کمپوزِٹ نمبر۔ ٹھیٖک چھا؟ تھٲیتو وۄنۍ یوکُن دیان۔ نمبٲرٕس اَپ ٹُو 15، یعنی کہِ بہٕ لیکھٕ صرف 15س تام نمبٲرٕس۔ تَتھ منٛز وٕچھِو تُہۍ، پرٛایم نمبر یِم آسَن، تِم آسَن ریڈَس منٛز لیکھِتھ، کمپوزِٹ نمبر یِم آسَن، تِم آسَن بِلیوٗوَس منٛز لیکھِتھ۔ تھٲیِو یَتھ سِکریٖنَس پٮ۪ٹھ یوکُن دیان۔ نمبٲرٕس اَپ ٹُو 15، یعنی کہِ تۄہہِ ووٚن مےٚ گۄڈٕنیتھٕے، 1 نہ چھِ یہِ پرٛایم نمبر، نہ چھِ یہِ کمپوزِٹ نمبر۔ تو 1 کو چھوڑ کر یہاں پہ 2، یعنی کہ یہ پرٛایم نمبر ہے، یہ میں نے ریڈ میں لکھا ہے، یہِ چھُ مےٚ وۄزلہِ سۭتۍ لیوٗکھمُت۔ یِم تہِ مےٚ یَتھ منٛز وۄزلہِ سۭتۍ لیکھِتھ چھِ، یِم نمبٲرٕس وۄزلہِ سۭتۍ لیکھِتھ چھِ، تِم چھِ پرٛایم نمبر۔ یِم بِلیوٗ سۭتۍ لیکھنہٕ چھِ آمٕتۍ، تِم چھِ کمپوزِٹ نمبر۔ گۄڈٕنیُک نمبر چھُ ییٚتَس لیکھِتھ 2، یعنی کہِ یہِ چھُ پرٛایم نمبر۔ 3، یہِ تہِ چھُ پرٛایم نمبر۔ 4، 4 چھُ بِلیوٗ، تِکیٛازِ 4 چھُ کمپوزِٹ نمبر۔ اکھ چھُ اَتھ 1 تہِ فیکٹر، 2 تہِ چھُس فیکٹر، بیٚیہِ چھُ 4 پانہٕ تہِ فیکٹر۔ گوٚو اَتھ چھِ دۄیہِ علاوٕ فیکٹٲرٕس، تیٚلہِ وَنہٕ بہٕ یہِ چھُ کمپوزِٹ نمبر، یعنی کہِ یہِ چھُ 2 2s are 4۔ 5 prime number, 6 چھُ کمپوزِٹ نمبر، یعنی کہِ اَتھ چھِ ہم اکھ گٔے 1، بیٚیہِ گوٚو پَنُن پان، تَمہِ علاوٕ چھِ اَتھ 2 3s are 6، یعنی کہِ تَمہِ علاوٕ چھِ اَتھ 2 تہِ فیکٹر، تَمہِ علاوٕ چھِ اَتھ 3 تہِ فیکٹر، یعنی کہِ اَتھ چھِ مور دین ٹوٗ فیکٹٲرٕس۔ 7 پرٛایم نمبر، 8 تہِ چھُ کمپوزِٹ نمبر، یعنی کہِ اَتھ چھِ دۄیہِ کھۄتہٕ زیادٕ فیکٹٲرٕس۔ 2 2s are 4 2s are 8، یعنی کہِ پَتہٕ چھِ اَمہِ پَتہٕ 9، یہِ تہِ چھِ کمپوزِٹ نمبر، 3 3s are 9۔ اسی طرح ہے 10، یہ بھی کمپوزٹ نمبر ہے، 2 5s are 10۔ 11، 11 prime number ہے، اس کا کوئی فیکٹر نہیں ہے سوائے 1 اینڈ the number itself. 12، یہ بھی کمپوزٹ نمبر ہے، اس کے بھی مور دین ٹوٗ فیکٹٲرٕس ہے۔ 13 پرٛایم نمبر ہے، 14 کمپوزٹ نمبر ہے، اس کے بھی مور دین ٹوٗ فیکٹٲرٕس ہے۔ 15 بھی کمپوزٹ نمبر ہے، یہ بھی مور دین ٹوٗ فیکٹٲرٕس کا ہے۔ تو یَتھ منٛز وٕچھ اَسہِ اَپ ٹُو 15س تام وٕچھ اَسہِ یَتھ منٛز کُس کُس نمبر چھُ پرٛایم، یعنی کہِ اَسہِ لوٚب یَتھ منٛز پرٛایم نمبر چھُ 2، 3، 5، 7، 11، 13۔ اَپ ٹُو 15س تام چھِ یِم پرٛایم نمبٲرٕس۔ باقی چھِ یِم کمپوزِٹ نمبٲرٕس، یعنی کہِ 4، 6، 8، 9، 10، 12، 14، 15۔ اَمہِ پَتہٕ وٕچھو وۄنۍ پرٛایم فیکٹرایزیشن گٔے کیٛاہ، یعنی کہِ پرٛایم فیکٹرایزیشن گٔے کیٛاہ۔ Prime factorization means finding the unique set of primes that multiply up to a given composite number. یعنی کہِ پرٛایم نمبر چھِ أسۍ وَنان، یہِ چھُ اَکھ یوٗنیٖک سیٹ آف پرٛایم نمبٲرسَن ہُنٛد آسان، یِمَن أسۍ پَتہٕ مَلٹِپلاے چھِ کَران، سُہ چھُ یِوان اَتھ گِوَن کَمپوزِٹ نمبرَس برابر۔ ٹھیٖک ہے۔ یا چھِ أسۍ اَتھ وَنان فیکٹر ٹرٛی۔ گوٚو یُس تۄہہِ مےٚ گۄڈٕنیتھٕے ووٚن، فیکٹر ٹرٛی، یُس اَسہِ أزیُک ٹاپِک چھُ، فیکٹر ٹرٛی چھِ وَنان أتھۍ پرٛایم فیکٹرایزیشنَس۔ گوٚو فیکٹر ٹرٛی ییٚلہِ أسۍ بَناوان چھِ، اَسہِ چھِ تھاوُن یہِ ذہنَس منٛز پرٛایم تہٕ فیکٹٲرٕس، یعنی کہِ اَسہِ گژھِ، گۄڈٕنیتھٕے ووٚن مےٚ، تۄہہِ چھُو زٕ کَتھ تھاوٕنۍ یاد، زٕ پویِنٛٹٕس چھِ تھاوٕنۍ یاد، اَکھ چھِ تھاوُن یاد اَسہِ فیکٹٲرٕس، بیٚیہِ چھِ اَسہِ تھاوٕنۍ یاد پرٛایم نمبٲرٕس۔ ٹھیٖک ہے۔ تہٕ ییٚتَس چھُ اَکھ نمبر نیوٗمُت مےٚ 18۔ ٹھیٖک ہے۔ تہٕ یہِ، اَتھ بَناو بہٕ فیکٹر ٹرٛی۔ تُہۍ تھٲیِو دیان، اَتھ بَناو بہٕ فیکٹر ٹرٛی۔ یِم بہٕ ریڈ سۭتۍ لیکھٕ، تِم آسَن پرٛایم۔ یِم نمبر بہٕ بِلیوٗ سۭتۍ لیکھٕ، تِم آسَن کَمپوزِٹ نمبر۔ یہِ تھٲیِو تُہۍ یاد۔ ٹھیٖک چھا؟ گوٚو 18، 18 کَرون أسۍ فیکٹرَس منٛز ڈِوایڈ۔ تھٲیتو یوکُن دیان۔ تۄہہِ ووٚن مےٚ گۄڈٕنیتھٕے، یِم نمبٲرٕس ریڈَس منٛز چھِ لیکھِتھ، یِم چھِ سٲری پرٛایم نمبر۔ یَتھ منٛز چھِ اَکھ نمبر 9، یہِ چھِ کَمپوزِٹ نمبر۔ گۄڈٕنیتھٕے چھِ أسۍ وٕچھان، یہِ چھِ 18، یعنی کہِ 18س چھِ اَسہِ کَرُن، اَمِکۍ فیکٹٲرٕس چھِ اَسہِ کَڑٕنۍ، یا وٕچھو أسۍ سُہ پِیَر، یِہُنٛد پرٛوڈَکٹ یی 18 برابر۔ اَسہِ لیوٗکھ یَتَس 2، into 9 is equal to 18۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ چھِ أسۍ وٕچھان، 2 چھُ پرٛایم نمبر، یعنی کہ 2 چھُ پرٛایم نمبر، اس کا ہم نے سرکل کیا ہے۔ پھر یہاں پہ رہ گیا ہے 9۔ 9 چھُ وۄنۍ کمپوزِٹ نمبر، یہِ چھُ اَسہِ وۄنۍ بیٚیہِ کَرُن ڈِوایڈ۔ ٹھیٖک ہے؟ تو 9س وٕچھو أسۍ، 3 into 3، that is 3 times 3 is equal to 9۔ تو اب یہاں پہ ہمیں لاسٹلی لکھنا ہے 2، 3 اینڈ 3، یعنی کہ اَسہِ یِم اَسہِ سٲری فیکٹٲرٕس کٔڑۍ، وۄنۍ روٗد اَتہِ لاسٹَس 2، 3، 3، یعنی کہ یِم ترٛٮ۪نوَے چھِ پرٛایم نمبٲرٕس۔ یِم ترٛٮ۪نوَے چھِ پرٛایم نمبر۔ یِمو منٛز ہٮ۪کو نہٕ أسۍ تہٕ وۄنۍ کٕہٕنۍ تہِ نمبر ڈِوایڈ بیٚیہِ کٔرِتھ۔ ٹھیٖک چھا؟ یا ایکسپیکٹ کَرو نہٕ أسۍ یِمو منٛز کٕہٕنۍ تہِ۔ تیٚلہِ وَنو أسۍ، اَتھ ہسا درٛاے وۄنۍ پرٛایم فیکٹٲرٕس 2، 3، 3۔ یا ہٮ۪کو سُہ أسۍ ییٚتَس لیکھِتھ 18، یا 2 9s are 18، 3 3s are 9۔ یہاں پہ ہم نے دیکھ لیا۔ اب یہاں پہ ہم نے کیا دیکھا؟ No composites left, so I have found all the prime factors. یَتھ منٛز وٕچھ اَسہِ، یَتھ منٛز روٗد نہٕ وۄنۍ اَسہِ کٕہٕنۍ تہِ کمپوزِٹٕس لیفٹ، تہٕ تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ 18ٕکۍ پرٛایم فیکٹٲرٕس ہسا درٛاے اَسہِ سٲری۔ تیٚلہِ درٛاے اَسہِ 18ٕکۍ پرٛایم فیکٹٲرٕس سٲری۔ اَمہِ پَتہٕ وٕچھو أسۍ ییٚتَس، یِہوٚے لیکھو أسۍ پَتہٕ دُبارٕ، مگر لیکھو سٹینڈارڈ آیَس منٛز، یَتھ أسۍ وَنان چھِ سٹینڈارڈ وے۔ یعنی کہِ أسۍ لیکھو یِم پرٛایم، یِم اَسہِ سٔرکٕلَس منٛز کٔرۍمٕتۍ چھِ، یِم سٲری چھِ پرٛایم نمبٲرٕس، یِمَے کَروکھ أسۍ ییٚتَس رِسٹیٹ the prime factors. یعنی کہِ 2، 2 لیکھَن بہٕ ییٚتَس 2 اِنٹُو 3 اِنٹُو 3، یعنی کہِ یِم لیکھۍ مےٚ ییٚتَس، تۄہہِ چھُ مےٚ ییٚتَس ایرو تہِ ہوومُت، یہِ 2 چھُ مےٚ ییٚتَس لیکھُن، اَمہِ پَتہٕ لیکھٕ بہٕ 3، اَمہِ پَتہٕ لیکھٕ بہٕ بیٛاکھ 3، یعنی کہِ اِنکرٛیٖزِنٛگ آرڈرَس منٛز لیکھٕ بہٕ، گۄڈٕنٮ۪تھ لیکھٕ بہٕ 2، پَتہٕ 3، پَتہٕ کیٛاہ آسہِ مےٚ اَمہِ پَتہٕ پرٛایم نمبر، سُہ لیکھٕ بہٕ ییٚتَس۔ That is equal to 18۔ اگر تُہۍ پانہٕ تہِ کٔرِو اَتھ ملٹِپلاے، 2 3s are گوٚو 6، 6 3s are 18، یعنی کہ اس کا پروڈکٹ 18 آیا ہے۔ Using exponential notation. اب اگر میں اس کا ایکسپونینشل فارم یوٗز کروں تو میں ایسے بھی کر سکتا ہوں، یعنی کہ یہِ چھُ 2 اِنٹُو 3 اِنٹُو 3، 3 چھُ ییٚتَس آمُت ڈبل لیکھنہٕ، یعنی کہِ دۄیہِ پھِرِ چھُ آمُت لیکھنہٕ 3 اِنٹُو 3، 3 اِنٹُو 3۔ تہٕ یہِ ہٮ۪کہٕ بہٕ اَتَس لیکھِتھ 2 اِنٹُو 3 اِنٹُو 3، اَمہِ بدلہٕ ہٮ۪کہٕ بہٕ لیکھِتھ ییٚتَس، تِکیٛازِ 3 چھُ آمُت، ییٚتَس چھُ 3 آمُت ڈبل لیکھنہٕ، اَمہِ بدلہٕ ہٮ۪کہٕ بہٕ لیکھِتھ 3 ریزڈ پاور باے 2، یعنی کہ 2 into 3 square is equal to 18۔ ٹھیک ہے، تو اب یہاں پہ ہم نے کیا دیکھا؟ It doesn't matter how you split your composite number. یعنی کہ اگر أسۍ کمپوزِٹ نمبر وٕچھو، پتہٕ وٕچھو أسۍ اَتھ، یہِ چھُنہٕ میٹر کران کہِ تُہۍ کِتھ کٔنۍ کٔرِو اَتھ فیکٹر ٹرٛیٖز، یعنی کہِ تُہۍ کِتھ کٔنۍ ہیٚکِو اَتھ فیکٹٲرٕس کٔڑِتھ۔ You will always get the same prime factorization. For example, اگر مےٚ ییٚتَس چھُ لیوٗکھمُت 2 9s are 18، بہٕ ہٮ۪کہٕ ییٚتَس لیکھِتھ 2 9s are 18 نہٕ کِہیٖنۍ، بہٕ ہٮ۪کہٕ اَتَس لیکھِتھ 3 6s are 18۔ ٹھیٖک چھا؟ یعنی کہِ یِتھ کٔنۍ ہٮ۪کہٕ بہٕ لیکھِتھ 3 6s are 18۔ 6 چھِ ییٚتَس کمپوزِٹ نمبر، یہِ ہٮ۪کَن بہٕ بیٚیہِ پَتہٕ ڈِوایڈ کٔرِتھ، 2 3s are 6۔ گوٚو گۄڈٕنٮ۪تھ اوس مےٚ یہِ فیکٹر ٹرٛی اَتھ بنومُت، وٕنکیٚنَس بَنیو اَتھ ایسے، اس طرح اس کا فیکٹر ٹری بن گیا ہے۔ پَتہٕ چھُو تُہۍ سیم وٕچھان، رِزَلٹ نیرِ سیم۔ رِزَلٹ کیٛاہ نیرِ؟ سیم۔ تیٚلہِ ہٮ۪کہٕ بہٕ ؤنِتھ 18 یُس ہسا چھِ، یہِ ہسا کوٚر اَسہِ 3 6s are 18، 6 کوٚر اَتھ بیٚیہِ ڈِوایڈ، 2 3s are 6، تہٕ رِزَلٹ درٛاو 2 اِنٹُو 3 اِنٹُو 3، یا ہم ایسے بھی لکھ سکتے ہیں 2 into 3 square is equal to 18۔ Different وییَس منٛز لیکھِ اَسہِ، گۄڈٕ لیکھِ اَسہِ 2 9s are 18، وٕنکیٚنَس لیوٗکھ 3 6s are 18۔ گوٚو ڈِفرَنٛٹ وییَس منٛز آو اَسہِ یہِ لیکھنہٕ ییٚتَس، مگر رِزَلٹ is same, یعنی کہِ رِزَلٹ درٛاو اَسہِ سیم۔ دۄنوَیَن درٛاو یِہوٚے 2 3 اِنٹُو 3، 2 اِنٹُو 3 سُکیر۔ ہُتھ منٛز تہِ درٛاو اَسہِ 2 into 3 into 3 and 2 into 3 square, یعنی کہِ رِزَلٹ درٛاو اَسہِ سیم۔ اَمہِ پَتہٕ وٕچھو وۄنۍ أسۍ کوسچن، یِم تُہٕنٛدِس یَتھ میتھ بُکَس پٮ۪ٹھ کوسچن چھِ دِنہٕ آمٕتۍ۔ گۄڈٕنیُک سوال چھُ وَنان، look at the factor tree, now can you make another tree like this. یعنی کہِ ییٚتَس چھُ اَکھ نمبر تۄہہِ آمُت فیکٹر ٹرٛیٖیَس منٛز دِنہٕ۔ یہِ چھُو تۄہہِ وٕچھُن، یِہوٚے وٕچھِتھ چھُو تۄہہِ پَتہٕ اَتھ بیٛاکھ وے کَرُن، یعنی کہِ یِم ویز تۄہہِ ییٚتَس مےٚ ہاے، أسۍ ہٮ۪کون ڈِفرَنٛٹ ویزَن منٛز لیکھِتھ، رِزَلٹ نیرِ اَسہِ سیم۔ تہٕ ییٚتَس چھُ گۄڈٕنٮ۪تھٕے 18، یہِ چھُ آمُت ڈِوایڈ کرنہٕ، 2 9s are 18، پَتہٕ چھُ یہِ بیٚیہِ آمُت سپلِٹ کرنہٕ، 3 3s are 9۔ ٹھیٖک چھا؟ وۄنۍ چھُ یہِ 18 کَرُن تۄہہِ بیٚکِس وییَس منٛز۔ ٹھیٖک چھا؟ اَتھ چھُ بیٛاکھ ٹرٛی بَناوُن، مگر ییٚمہِ نِش گژھِ ڈِفرَنٛٹ آسُن۔ تو یہاں پہ ہم نے بنایا ہے، factor tree can be completed as following۔ یعنی کہِ ییٚتَس چھُ مےٚ لیوٗکھمُت 18، ٹھیٖک ہے، 18، اَتھ بَنٲے مےٚ زٕ، اَکھ پِیَر اَکھ، یِہُنٛد پرٛوڈَکٹ آو 18، یعنی کہِ 3 اِنٹُو 6، 3 into 6 is 18۔ گوٚو 3 چھُ پرٛایم نمبر، یہاں پہ 6 یہ کمپوزٹ نمبر ہے۔ پھر میں 6 اور سپلٹ کروں گا، 2 3s are 6، یعنی کہِ وۄنۍ درٛاے مےٚ اَتھ پرٛایم نمبر 2، 3 اینڈ 3۔ یہِ گوٚو اَمِکۍ پرٛایم نمبر درٛاے 2، 3، 3۔ ٹھیک ہے، 2 انٹو 3 انٹو 3۔ تو اس طرح ہم کرتے ہیں فیکٹر ٹری۔ بالکل نمبر 2 بھی ایسا ہی ہے۔ Question number 2, in how many ways can you draw a factor tree for 24? Draw three of them below. یعنی کہِ وٕنکیٚنَس چھُو تۄہہِ 24س کَرٕنۍ فیکٹرایزیشن۔ ٲدۍ ٲسِو تُہۍ 18س کَران، وٕنکیٚن چھِ اَسہِ 24س کَرٕنۍ۔ أسۍ ہٮ۪کو یہِ draw three of them below، یعنی کہِ ترٛےٚ چھِ تۄہہِ یَتھ منٛز ہاوٕنۍ، تھرٛی ویز، ڈِفرَنٛٹ تھرٛی ویز چھِ تۄہہِ یَتھ منٛز یوٗز کَرٕنۍ، یَتھ منٛز أسۍ لیکھو فیکٹر ٹری۔ تو یہاں پہ ہم نے دیکھ لیا ہے، factor tree for 24 can be drawn in the following different ways. وٕچھتو وۄنۍ، أسۍ ہٮ۪کو یَتھ منٛز یہِ کٔرِتھ۔ ٹھیٖک چھا؟ گۄڈٕنیُک وے چھُ اَسہِ کہِ یہِ، یَتھ منٛز چھُ اَسہِ لیوٗکھمُت 24، یعنی کہِ 24 چھِ is equal to 3 into 8، ٹھیک ہے۔ تو 3 یہاں پہ پرائم نمبر ہے۔ اب 8 یہاں پہ کمپوزٹ ہے، 8 کو ہم پھر سے ڈیوائڈ کریں گے، 2 4s are 8۔ اب 2 بھی یہاں پہ آیا ہے پرائم نمبر، پھر یہاں پہ 4 ہے، 4 ابھی بھی کمپوزٹ نمبر ہے، پھر اس کو اور ڈیوائڈ کریں گے، 2 2s are 4۔ تو اب لاسٹلی ہمیں صرف پرائم ہی نمبرز ملے ہیں، یعنی کہ ایک ملا ہے 2، دوسرا 2، 2، 3، یعنی کہ یہ ہمیں پرائم فیکٹرز ملے ہیں، 2 انٹو 2 انٹو 2 انٹو 3۔ دوسرا وے، یعنی کہ سیکنڈ وے، 2 12s are 24، تو 12 یہاں پہ ہے کمپوزٹ، تو پھر اس کمپوزٹ کو اور فیکٹرائز کریں گے، 2 6s are 12، تو یہاں پہ 6 اور ابھی یہ کمپوزٹ ہے، تو اس کو اور فیکٹرائز کریں گے، 2 3s are 6۔ تو رزلٹ یہاں پہ آیا ہے کیا؟ 2، 3، 2، 2، یعنی کہ بالکل سیم آیا ہے، 2، 2، 2، 3۔ اس میں بھی 2، 2، 2، 3، یعنی کہ 2 تھری ٹائمز آیا ہے اینڈ 3 ون ٹائم آیا ہے۔ ٹھیک ہے، تو اب تیسرا وے بھی ہم بھی دیکھتے ہیں، یعنی کہ گۄڈٕنِکِس وییَس منٛز کَریو اَسہِ 3 8s are 24، دوٚیمِس وییَس منٛز کَریو 2 12s are 24، ترٛیٚیِم وے یُس چھُ اَتھ منٛز کوٚر اَسہِ 4 6s are 24، یعنی کہِ یَتھ منٛز چھِ دۄنوَے کَمپوزِٹ، 4 تہِ چھِ کَمپوزِٹ، 6 تہِ چھِ کَمپوزِٹ۔ تہٕ وٕنۍ چھِ اَسہِ یِم دۄنوَے کَرٕنۍ بیٚیہِ فیکٹرایز۔ 4 کَرُن أسۍ فیکٹرایز، یعنی کہِ 2 اِنٹُو 2، 2 2s are 4۔ 6 کَرُن بیٚیہِ factorise, 2 into 3 is equal to 6۔ تو رِزَلٹ سبوں کا سیم آیا ہے، یعنی کہِ یُس اَسہِ لاسٹ اَتھ فیکٹٲرٕز درٛاے، تِم درٛاے سٲری سیم، تِم درٛاے سٲری سیم۔ تُہۍ چھِو وٕچھان ییٚتَس، یَتھ تہِ درٛاو 2، 2، 2، 3۔ ٹھیٖک ہے، وٕچھتو وۄنۍ یَتھ منٛز تہِ درٛاو 2، 2، 2، 3۔ ٹھیک ہے، اس میں بھی نکلا ہے 2، 2، 2، 3، تو رزلٹ نکلا ہے سیم۔ ٹھیک ہے، تو مجھے امید ہے کہ آپ کو یہ لیکچر سمجھ آیا ہوگا۔ انشاءاللہ کل پھر ملیں گے، تب تک اللہ نگہبان، خدا حافظ۔